سبسکرایب کٔرِو میٲنۍ چینل اصلی ڈرامہ باز، بیٚیہِ لگٲیِو بیل آیکنس کُنُے پرٛٮ۪تھ، تاکہِ تُہۍ ہیٚکِو میٲنۍ ویڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ خبر یہِ کوٗر کوٚت گٔے؟ بۄچھِ بلاے لٔج، عذاب گوٚو آز کٲم کٔرۍ کٔرۍ۔ اوے دِلشادو! اوے دِلشادو! بتہٕ پھوٚلہ تار تہٕ یورے لارے بۄچھِ تہٕ أنٛدرمے گٔے خۄشِک بۄچھِ۔ ٹٲٹھۍ صٲب آیس۔ بہٕ چھُس وٕچھان قسم تیرے پیار کی۔ 5 منٹ لگن۔ آو یہِ بُڈٕ کھنٛجُر۔ وۄنۍ دِنۍ یہِ ڈرامہ تہِ سیوٚد وٕچھنہٕ۔ کٕہٕنۍ تہِ اننٲیزیو یہِ ڈرامہ دُبارٕ۔ أمِس بُڈس کیٛاہ اَمہِ ڈرامٕچ قدر؟ ہتے نار لوٚگے اَتھ ڈراماہس ہتے۔ مےٚ آیہِ پیٖرۍ لال بۄچھِ سۭتۍ۔ مےٚ آیہِ چھِ أکی چیٖزس یِوان بوزنہٕ۔ واے خۄدایا، وۄنۍ لٔجِو زندگی کی مہک، مگر یہِ بُڈٕ کھنٛجُر دِیہِ نہٕ شاید وٕچھنہٕ کینٛہہ۔ چھُنہ صلاح گۄڈٕ یِمن أمِس بُڈس اَپارِ شَلکھ تٲرِتھ۔ کیٛاہ دٔلیٖل چھے؟ ژےٚ کَتھ پٲٹھۍ بوزنووُتھ گام؟ بَتہٕ اوسا کھیوٚن کِنہٕ بیٚیہِ کینٛہہ؟ اَپارِ کَنۍ کٔرۍزِ پانہٕ تہٕ پھٔٹۍزِ۔ ژٕ کَتھ کارَس اوسُکھ؟ پَتہٕ چھِ یِم ژھانڈان۔ بہٕ ٲسٕس گَرِ ٹی وی یوت وٕچھان، مےٚ اوس نہٕ گَرِ کانٛہہ کٲمٕے وَنان۔ تۄہہِ تُلوٕ مےٚ ٹٮ۪نشَن، ٹی وی تہِ چھُنہٕ سیوٚد دِوان وٕچھنہٕ۔ بَتہٕ کھٮ۪مہٕ وۄنۍ بہٕ۔ مےٚ کھٔژ وۄنۍ لیٚکھو سۭتی یَڈ۔ چھُنہ صلاح بہٕ چَمَے تانۍ وۄنۍ تَمٲکۍ دامٕے۔ مےٚ ژھٕنۍ پننہِ زنٛگہِ تَمہِ دۄہ پانَے مَکَس تُلِتھ، ییٚمہِ دۄہ یہِ نۄش أنِم۔ ٲسٕم پَنٕنۍ سۄ مِسٕر، مگر أمۍ رانٛٹہٕ سۭتۍ کوٚڑ نہٕ تٔمِس رٮ۪تھ تہِ۔ اَکھ رٮ۪تھ تہِ کوٚڑنَس مےٚ برابر۔ تیٚلہِ اوس وقتہ، ییٚلہِ نۄشہِ آسہٕ گژھان گٔلِتھ ہیہَر بابَن تھی، مےٚ چلایہِ ہا نہ شرٛاکَن ہٕنٛدۍ پٲٹھۍ زبان۔ مگر مےٚ چھُنہٕ باسان یہِ چھِ نۄش مےٚ أنمٕژ۔ مےٚ چھِ أنمٕژ شاید یہِ پونٛسہٕ۔ واے خۄدایا، بہٕ لٔجِس ییٚتہِ مُصیٖبتس۔ ٹی وی تہِ چھِنہٕ مےٚ أمۍ سیوٚد دِوان وٕچھنہٕ۔ بہٕ ٲسٕس گرِ آسان صرف ٹی وی یوت وٕچھان۔ مےٚ اوس نہٕ کانٛہہ کٲمٕے وَنان۔ مٔمی پاپہٕ تہِ ٲسۍ دَپان، "وٕچھ ژٕ ٹی وی۔" تِکیٛازِ بہٕ ٲسٕس نا تِہُنٛد لاڈلی۔ تِم ٲسۍ دَپان، "وٕچھ ژٕ ٹی وی، أسۍ کَرو سارے کامہِ پانَے۔" وۄنۍ گژھِ أمِس بٕڈَس گژھُن کانٛہہ گٲلہِ، أمِس گژھِ ترٛٹھ ژھٕنُن خۄداے۔ توتہِ ٲس سۄ بٔڑِنۍ مٔمٕژ برونٛٹھٕے، نَتہٕ آسہِ یِمو مےٚ کوٚرمُت تی، یہِ اِسرٲیلَن کوٚر فلسطیٖنَس۔ پھَسہِ نا وۄنۍ یہِ بٕڈٕ کُنہِ جایہِ اٮ۪نکاوُنٹرَس منٛز، أمۍ سُنٛد بیول گَلہِ ہا کُنہِ جایہِ، أمِس گژھِ ہا گٲلہِ گژھُن کُنہِ جایہِ، مےٚ وۄتھِ ہا تھپھ۔ یِمن ٹی وی یَن گژھِ لگُن نار۔ اوترٕ تہِ آوُس بال بالس جاے بچیمٕژ۔ ہیٹرس پٮ۪ٹھ اوسُن اپارِ تھوٚمُت دۄد لٲگِتھ، پانہٕ ٲسۍ بیٖٹھمٕتۍ ٹی وی وٕچھنہِ۔ اگر نہٕ مےٚ نظر پیٚیہِ، جایی دزے۔ پٔتلہٕ تہِ اوس نہٕ کُنہِ روٗدمُت، دۄدٕچ چھنہٕ کتھے۔ پتہٕ آوُس راتھ تہِ، راتھ تہِ ٲسٕم چاے تھٲومٕژ کارٕنۍ، سۄ ٲس سٲرٕے پٔتلس لاریمٕژ۔ پتہٕ چمہٕ ہا ہوتَے زہر۔ گوٚو پتہٕ گٔے بتٕچ کتھ، بتہٕ چھِ کھیٛاوناوان یہِ دۄہے دوٚدمُتُے یوت۔ یہِ چھُ آسان دۄہے لاریومُت پٔتلس۔ ییٚلہِ بیٖٹھ ٹی وی یَس پٮ۪ٹھٕے، ییٚلہِ نہٕ نظرٕے دِژٕن بتس، بتس أمِس ییٚلہِ نہٕ نظرٕے دِژٕن، دۄہے چھِ کھیٛاوناوان دوٚدمُت۔ گۄڈٕ اگرے وٕچھو، أمِس کورِ چھُنہٕ کانٛہہ تہِ قصوٗر۔ یہِ چھُ سورُے قصوٗر أمِس مٲلِس تہٕ ماجہِ۔ یِمو نہٕ یہِ کوٗر چھِ ہیٚچھنٲومٕژ کینٛہہ۔ دَپِنَس کوٗر، ڈرامہ منٛز کیٛاہ نیری ژےٚ؟ ڈرامہ سۭتۍ چھَکھ پَنُن ٹایم کران ضایع۔ گژھن نہٕ یِمن خاندرن طلاق، اَدٕ کیٛاہ گژھِ؟ یِن نہٕ یِم کورِ مٲلِس ماجہِ بٕتھِس لگاونہٕ، اَدٕ کیٛاہ گژھِ؟ ییٚلہِ نہٕ مٲلۍ ماجہِ آسہِ ہیٚچھنامژٕے، وَنہِ کورٮ۪و، کٲم کٔرِو، پگاہ چھُ بیٚین گرن گژھُن۔ مگر بہٕ تہِ بیٚہمہٕ نہٕ وۄنۍ کینٛہہ۔ بہٕ تہِ کرن یہِ نۄش پننٮ۪ن گرِکٮ۪ن واپس حوالہٕ۔ وۄنۍ کرٕ بہٕ تہِ یتھ خاندرس طلاق۔ بہٕ کرن پننِس نیٚچوِس سۭتۍ بدل کاراوا زنان۔ یُس رانٹس چھِنہٕ مےٚ ضروٗرت کینٛہہ۔ تُہۍ وٕچھِو میون یہِ ویٖڈیو، ییٚمیُک مُدعا تہٕ مقصد اوس یُتُے زِ بہٕ چھُس، مطلب، تمام لُکن یژھان یہِ پیغام دیُن، تِم کَرن کٲم، پننٮ۪ن کورٮ۪ن دِن تِم رٕژ تربیت۔ تُہۍ وٕچھِو کیٛاہ گوٚو اَتھ ویٖڈیوَس منٛز، کیٛاہ چھُ گژھان، کِتھ کٔنۍ چھِ تٔمِس نۄشہِ گژھان واریاہ زیادٕ پرابلم، یُس نۄشہِ نہٕ کٲم آسہِ سیوٚد کران کینٛہہ، یہِ صرف ڈرامہن پٮ۪ٹھٕے یوت ٲس گرِ بیٚہوان۔ مگر اَسہِ چھِ پَے اَمیُک قصوٗروار چھِ أسۍ پانَے، سٲنۍ مٲلۍ تہٕ ماجہِ چھِ اَمیُک قصوٗروار۔ تِم چھِنہٕ یِمن کورٮ۪ن وَنان کینٛہہ، ڈرامہ مہٕ وٕچھِو کینٛہہ، کامہِ تہِ کٔرِو، ٲخٕر پگاہ بیٚیِس گرس چھُ گژھُن۔ بیٚیہِ کٔرۍزیو کٲم، یہِ ویٖڈیو یوٗت نہٕ تیوٗت کٔرۍزیو شیر، بیٚیہِ کٔرۍزیو میٲنۍ چینل سبسکرایب، ییٚمیُک ناو چھُ اصلی ڈرامہ باز۔